السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آز آو بارہمولاہَس منٛز بیٛاکھ اکھ واقعہ پیش، بیٚیہِ أکۍ نفرن دِژ بیٚیہِ أکۍ لڑکن دِژ پانس پھٲسۍ اور پنُن پان ژھُنُن ختم کٔرِتھ۔ پتہٕ نیوٗ یہِ پننیو گرٕ والیو نیوٗکھ ہاسپٹلس منٛز۔ ہاسپٹل وٲتِتھٕے ووٚن أمِس ڈاکٹرو، دوٚپُکھ، "یہِ ہسا چھُ گُزریومُت، یہِ ہسا روٗد نہٕ زِندٕ وۄنۍ کِہیٖنۍ۔" یُتھُے أہنٛدیو گرِکیو بوٗز سون یہِ چھُ ہسا موٗد، أمۍ دِژ پانس پھٲسۍ، تہٕ أہنٛدیو گرِکٮ۪ن ژٔج اکھ اکھ ودن کرٛٮ۪کھ نیٖرِتھ۔ أہنٛزِ ماجہِ ہور واریاہ أچھ، واریاہ کرٛٮ۪کھ ژٔج تٔمِس نیٖرِتھ۔ دٔلیٖل کیٛاہ چھَس؟ نہ چھُس گرٕ پٮ۪ٹھ، نہ چھُس خانٛدارنہِ اور نہ چھُس بچہِ پٮ۪ٹھ۔ دٔلیٖل کیٛاہ چھےٚ؟ یوٗت کیٛاہ ڈِپریشن پیوٚو أمِس، أمِس پیوٚو پنٕنۍ زندگی ختم کرٕنۍ۔ کمنٹ سیکشنس منٛز ضروٗر تُہۍ کیٛاہ چھِو ونان خۄدکُشی مُتعلق۔ اگر تۄہہِ وُنیُک تام سٲنۍ چینل کٔرٕو سبسکرایب، یہِ کٔرۍزیو سبسکرایب۔ باقٕے اللہ حافظ۔